اعتقادات چھِ سٲنۍ، یِم اصوٗلِ دیٖن چھِ سٲنۍ، یِم سانہِ مناسبات چھِ، تِمن مناسباتن گژھِ نہٕ رنگ بدلاوُن کینٛہہ، دۄہن گژھِ نہٕ بدلاوُن۔ کٲلۍ کٮ۪تھ چھِ ولادت جناب عباس علیہ الصلوۃ والسلام، یہِ چھِ ولادت عباس علیہ السلام۔ کُنہِ مُلکس منٛز آسن امہِ دۄہ موزوٗرن ہُنٛد دۄہ مناوان، منٲیِن تِم، مگر سانہِ خٲطرٕ کیٛاہ چھُ؟ ولادت عباس علیہ السلام۔ سانہِ خٲطرٕ چھِ ولادت امام حسین علیہ الصلوۃ والسلام۔ یِم چیٖز چھِ سانہِ خٲطرٕ مُہِم۔ ٹھیٖک چھُ، ہُمن چھِ پنٕنۍ قوانیٖن، ہُمن چھِ پنٕنۍ چیٖز، سُہ چھُ سانٮ۪ن چشمن پٮ۪ٹھ۔ مگر سانہِ خٲطرٕ کیٛاہ چھُ ضروٗری؟ یِم نسبت محمد و آل محمد صلوات اللہ علیہم اجمعین سۭتۍ وابستہٕ آسن، أسۍ ہٮ۪کو نہٕ تِمن عناویٖن بدلٲوِتھ کینٛہہ۔ وۄنۍ چھِ فروعی دیٖن۔ فروعی دیٖنس منٛز چھُنہٕ مےٚ اختیار بہٕ کرٕ بحث، بہٕ بیٚہمہٕ ممبرس پٮ۪ٹھ فتوا دِنہٕ، بہٕ ہٮ۪کہٕ اتھ متعلق کتھ کرٕنۍ۔ اگر مےٚ کانٛہہ شخص ونہِ، 22 رجبُک نیاز اوس حض کرُن یا نہ کرُن، بہٕ ونس، ژٕ گژھ پننِس مرجعس کُن، پننِس مجتہدس پرٛژھ، ژٕ کر رجوع، کیازِ یہِ چھُ وابستہٕ کتھ سۭتۍ؟ فروعی دیٖنس سۭتۍ۔ اتھ چھُنہٕ وابستگی اصوٗلس سۭتۍ کِہیٖنۍ، یہِ بہٕ ہٮ۪کہٕ نہٕ اتھ کتھِ پٮ۪ٹھ بحث کٔرِتھ کِہیٖنۍ۔ یُس اتھ پٮ۪ٹھ حدیث چھُ ژھانڈان تہٕ دلیل چھُ ژھانڈان، یا چھُ أمِس وَنُن، بہٕ چھُس نہٕ مرجعیت مانان کینٛہہ، بہٕ چھُس اخباری۔ اگر یہِ اخبارن پٮ۪ٹھ چھُ کٲم کران، ڈائریکٹ چھُ حدیث، تیٚلہِ چھُ أمِس حق یہِ ژھٲنٛڈِتھ حدیث۔ ییٚلہِ یہِ دعویٰ چھُ کران، بہٕ چھُس اصوٗل، بہٕ چھُس مدرسے اصوٗلُک، بہٕ چھُس مقلد، بہٕ چھُس مرجعیتس پٮ۪ٹھ عمل کران، مرجعیتن ہٕنٛز فتوا چھُ میانہِ خٲطرٕ حجت، أمِس شخصس چھُنہٕ کٕہٕنۍ تہِ حق یہِ ژھانڈِ کُنہِ چیٖزس پٮ۪ٹھ دلیل فروعی دیٖنس منٛز۔ أمِس چھُ گۄڈٕنٮ۪تھ وٕچھُن مراجع کرام، یُس مشہوٗر چھُ، یُس مراجع کرامن ہُنٛد فتوا یِمن چیٖزن پٮ۪ٹھ چھُ، یہِ ہیٚکہِ تِمن کُن رجوع کٔرِتھ۔ یُس 22 رجبُک نیاز چھُ، تمام مراجع کرام چھِ ونان جٲیز چھُ۔ یُتھُے اوس نہٕ آیت اللہ سید سیستانی صٲب، رہبر صٲب اوس نہٕ آیت اللہ حکیم، ٲسۍ تن یِم تہِ مراجع، وحید خراسانی صٲب، تمام مراجع کرام، یِم بوزان کیٛاہ چھِ ونان؟ وۄنۍ کیٛاہ چھُ مےٚ اَتھ پٮ۪ٹھ وَنُن؟ اگر مےٚ ووٚن اَمہِ پٲٹھۍ بِدعت چھُ، کِتھ کٔنۍ چھُ بِدعت؟ ییٚلہِ مےٚ مرجع تقلید چھِ وَنان جٲیز چھُ۔ یُس کُنہِ چیٖزس بِدعتٕچ مۄہر لگاوٕنۍ، یہِ چھِ واریاہ بٔڑ بِدعت لگاوٕنۍ۔ سٲنِس اصوٗلس منٛز چھِ، علمِ کلامس منٛز چھِ، بِدعت اگر کُنہِ چیٖزس یا لُکن وَنو أسۍ اہلِ بِدعت، یِمو بِدعت کوٚر، تِم گٔے اہلِ بِدعت۔ رسول رحمت فرموو، "كل بدعة ضلالة وكل ضلالة في النار"، یِم چھِ اہلِ جہنم۔ بلکہِ یہِ چھِ تعبیٖر کَمِچ؟ کُفرٕچ تہٕ شرکٕچ۔ اَتھ پٮ۪ٹھ چھِ سُنی تہِ شیعہ تہِ متفق۔ اگر کانٛہہ چیٖز بدعت گوٚو ثٲبت، یہِ کَتھ چھِ، کَمِچ تعبیٖر چھِ؟ شرکٕچ۔ یعنی یہِ چھِ متبادل، ایکویلنٹ کیٛاہ؟ کٲنٛسہِ وَنُن چھُ کٲفِر۔ چھُ لفظ چھُ خفیف، یہِ ہسا چھُ بدعت۔ بدعت کَتھ چیٖزَس وَنو أسۍ؟ بدعت چھِ وَنان تَتھ چیٖزَس یَتھ نہٕ قرآن تہٕ حدیثَس منٛز کُنہِ طرفہٕ کُنہِ قٕسمٕچ دٔلیٖل آسٮ۪س کِہیٖنۍ۔ مثلاً، أسۍ چھِ چٮ۪وان کٲشِر نُنہٕ چاے، تۄہہِ تَروٕ فِکرِ سہل، أسۍ چھِ نُنہٕ چاے چٮ۪وان۔ اگر بہٕ وَنہٕ یِتھَے کٔنۍ، یِمَن وَنان چھِ حشویہ اَتھ فِکرِ أسۍ۔ حشویہ مطلب گوٚو لِٹرلِزم۔ یِم سیوٚدُے آسان تُلان لفظ، یِم آسان نہٕ اَمہِ پَتہٕ اَمِچ رجوع کران کِہیٖنۍ۔ یِمو تُل کُنہِ جایہِ، قرآنَس منٛز وٕچھُکھ، "ید اللہ فوق ایدیہم"، خۄدا صٲب چھِ تٔتھۍ۔ یِژھے فِکرِ چھِ اَسہِ منٛز چھِ اَتہِ کینٛہہ، یِمَن چھےٚ فِکرِ حشوی۔ اے نوٗن چاے، نوٗن چاے کَتہِ چھِ؟ حدیثَس منٛز چھےٚ کُنہِ جایہِ نوٗن چاے؟ قرآنَس منٛز چھےٚ کُنہِ جایہِ نوٗن چاے؟ پیغمبر صٲبَن چیٚیا زانٛہہ نوٗن چاے؟ کٲنٛسہِ اہلِ بیتَن چیٚیا نوٗن چاے زانٛہہ؟ عرب ٲسیا نوٗن چاے چٮ۪وان؟ وۄنۍ چھِ أسی یٲتۍ چٮ۪وان نوٗن چاے۔ تیٚلہِ نوٗن چاے چیٚنۍ کیٛازِ چھِ؟ اگر وَنو ژےٚ، یہِ ہسا چھِ بدعت۔ نہ، یہِ چھَنہٕ بدعت۔ اَسہِ چھُ وٕچھُن قرآنَس منٛز اِشارٕ کیٛاہ چھُ۔ قرآنَس منٛز چھُ اِشارٕ، "کُلُوا وَاشْرَبُوا"، تُہۍ کھیٚیِو تہٕ چیٚیِو حَلَالًا طَیِّبًا۔ یہِ چھُ چَنہٕ کِس بابَس منٛز یِوان۔ کیٛاہ چھُ حلال چیٖز؟ یہِ چھُنہٕ نَشہٕ کھالان کِہیٖنۍ۔ یہِ چھُ اَتھ دٲیرَس منٛز یِوان، یُس چیٖز نہٕ نَشہِ کھالہِ کِہیٖنۍ یی، یُس چیٖز نہٕ اَسہِ زٲیِل کَرِ عقل کِہیٖنۍ یی، یُس سیاہ چیٖز آسہِ، خوٗن آسہِ نہٕ کِہیٖنۍ یی، یُس پاک و طاہر آسہِ، پَتہٕ ٲسِن سُہ نُن چاے یا ٲسۍتَن لِپٹن چاے، ٲسۍتَن دۄدٕ چاے یا قہوٕ، سُہ ہٮ۪کو أسۍ چٮ۪تھ۔ یہِ کَتھ بابَس منٛز یی؟ چٮ۪نہٕ کِس بابَس منٛز۔ یِتھَے کٔنۍ نیاز چھُ۔ قرآنس منٛز چھُنہٕ معین پاک پروردگارن یا احادیثن منٛز معین کانٛہہ چیٖز نیاز تھوٚومُت۔ اتہِ چھُ اشارٕ ہیٚتھ یوفون بالنذر۔ یِم ہسا چھِ نذرِ ہُنٛد وفا کران۔ سورہ دہرس منٛز چھُنہٕ، یِم چھِ نذر، یۄس چھِ، تمہِ نذرِ ہُنٛد چھُ یہِ، کانٛہہ تھاوان چھُ نذر، نیاز چھُ کانٛہہ تھاوان، امہِ پتہٕ چھُ اتھ نیازس کیٛاہ کران یہِ؟ وعدٕ وفٲیی، یہِ چھُ انجام دِوان۔ وۄنۍ کُس نذر چھِ أمِس آسان؟ اَتھ تہِ چھُ وۄنۍ سوال۔ یہِ گٔژھ آسٕنۍ اسلام تہٕ شرع کِس دٲیرس اندر۔ یہِ گٔژھ نہٕ آسٕنۍ شرع نٮ۪بر۔ کانٛہہ وَنہِ بہٕ ژھٕنہٕ پنُن پان قتل کٔرِتھ تہٕ پتہٕ تھاوِ نیاز، سُہ چلہِ نہٕ کینٛہہ۔ کانٛہہ وَنہِ بہٕ مارن بیٛاکھ نفر، سُہ یی نہٕ نیاز۔ کانٛہہ وَنہِ بہٕ نِمہٕ بیٚیِس گاو ژوٗرِ تہٕ پتہٕ کھیٛاناوَکھ لُکھ، نہ۔ اَتھ تہِ چھِ پنٕنۍ مقدمات۔ یوفون النذر، اہلِ قرآن ونان، یِم چھِ نذرِ کران وفا۔ پتہٕ کھیٛاناوُکھ ژٕ حلوٕ، پتہٕ کھیٛاناوُکھ ژٕ لُکھ چاے، پتہٕ کھیٛاناوُکھ ژٕ کینٛہہ چیٖز، ژٕ اَن تہٕ پتہٕ کینٛہہ تہِ۔ کیٛازِ قرآنس منٛز یا احادیثن منٛز چھُ پاک پروردگارس کیٛاہ چھُ پسنٛد؟ ان اللہ یحب اطعام الطعام۔ پاک پروردگارس چھُ لُکھ کھیٛاناوٕنۍ پسنٛد۔ بیٚیہِ عرق الدم، سُہ جانور تُہۍ ذبح چھِو کران، چھِنہ أسۍ کۄٹھ، کَٹھ آسہِ، گاو آسہِ، بیٚیہِ کینٛہہ چیٖز آسہِ سٲنِس عُرفَس منٛز جانور ذبح کرُن، پاک پروردگارس کیٛاہ چھِ یِم چیٖز پسنٛد؟ یُس وۄنۍ یعنی دسترخوان ہٮ۪کو لٲگِتھ، آ، قرآنس منٛز چھُ دسترخوان اجازت۔ پتہٕ لاگ تہٕ ژٕ کانٛہہ تہِ دسترخوان۔ کیٛازِ اَسہِ چھُ سورہ مائدہ، سُہ چھُ دسترخوان کِس ناوس پٮ۪ٹھ قرآنس منٛز۔ جناب عیسیٰ علیہ الصلوۃ والسلام اوس تِم ونان، یِم آسان چھِ حواری، ژٕ وَن پاک پروردگارس سانہِ خٲطرٕ گژھِ دسترخوان۔ سُہ آسہِ سانہِ خٲطرٕ خوشی ہُنٛد دۄہ، سُہ آسہِ مسرتُک دۄہ۔ بیٚیہِ یۄس یہِ نسبت چھِ، اَتھ چھُ ضروٗری سٲنۍ اَتھ تہِ چھِ علماء کیٛاہ چھِ وَنان۔ متقدمین کیٛاہ چھِ وَنان؟ مراجع تقلید چھِ وَنان، پرواے چھُنہٕ کِہیٖنۍ۔ وۄنۍ أمِس زیادٕ آسہِ وٕچھُن، سُہ وٕچھِ شیخ صدوق کیٛاہ چھِ وَنان، شیخ مفید کیٛاہ چھِ وَنان۔ وۄنۍ یہِ ہسا چھُ واریاہ عظیٖم بوٚڑ دۄہ۔ اَمہِ دۄہ غسل کَرُن چھُ، خوشی کَرُن، بیٚیہِ مسرت یعنی خوشی مطلب چھُ اَمہِ دۄہ جٲیِز، یہِ ہسا چھُ سُنت، یہِ ہسا چھُ ثواب، یہِ ہسا چھُ بہتریٖن چیٖز، یعنی 22 رجبُک دۄہ خۄش روزُن۔ یعنی قرآنس منٛز کیٛاہ چھُ خوشی ہُنٛد دسترخوان؟ کیٛازِ تِم وَنان سانہِ خٲطرٕ کر دسترخوانُک انتظام، یہِ آسہِ سٲنِس گۄڈٕنِکِس خٲطرٕ تہِ عیٖد، ولآخرنا۔ جناب عیسیٰ علیہ السلام، یُتھُے دسترخوان لگوو، اَتھ پٮ۪ٹھ چھُ کھٮ۪ن، اَتھ پٮ۪ٹھ چھُ پکوان، یہِ چھِ یِم ہمساے ومساے أسۍ آسان، تَتہِ چھَنہٕ قید کینٛہہ، فقیٖر کھیٛانٲوِن یا أمیٖر کھیٛانٲوِن۔ تَتہِ چھَنہٕ قید کینٛہہ، زٔنۍ کھیٛانٲوِن یا مردَس کھیٛانٲوِن۔ اَسہِ چھُ آداب اہلِ بیت، یُتھُے تہِ تۄہہِ پوٚژھ یِیو، یہِ تہِ کینٛہہ گَرَس منٛز آسیو، فوراً گژھِ یہِ دسترخوان کھولُن۔ پتہٕ ٲسۍ تَنے ژےٚ اَتہِ ہوٚکھمُت ژۄچہِ وور، یا ٲسۍ تَنے ہوٚکھمُت کُلچہِ، یا ٲسۍ تَنے کٲشِر ژوٚٹ، یہِ تہِ ژےٚ گرِ آسہِ نا موٗجوٗد، یہِ گژھِ پاک پروردگار سٕنٛدِ خوشی خٲطرٕ ہم أمِس پٔژھِس، أمِس مہمانَس پیش کرُن۔ یہِ چھُ سُنت جناب فاطمہ۔ وۄنۍ 22 رجب دۄہ کوٚر مومنیو، جٲیِز چھُ۔ اَتھ چھُ بیٛاکھ اجتمٲعی فٲیدٕ تہِ۔ اجتمٲعی فٲیدٕ چھُ، زن چھُ نوروز۔ نوروزس، عیٖدن، یِمن چھُ اجتمٲعی فٲیدٕ یِتھ کٔنۍ کہِ أسۍ چھِ عموٗماً یُس وٕنکیٚن زندگی چھِ، تُہنٛدٮ۪ن علاقن منٛز چھُ کم، مگر یِم سٲنۍ علاقہٕ چھِ، لُکن چھنہٕ پَیی اکھ أکۍ سٕنٛدِ ہمسایہِ سٕنٛز۔ زندگی بنے فاسٹ، محلس منٛز چھنہٕ پَیی بہٕ کر چھُس یِوان، کر چھُس گژھان، نہ چھِ مےٚ ہمسایہِ سٕنٛزٕے پَے۔ کیٛازِ چاروں طرف چھِ میکینِکل ریٹ ریس۔ کماوُن چھُ، کماوُن چھُ، آوریر چھُ، بچن چھُ فیٖس تہِ بَرُن، پاورٕ بِل چھِ 3000 تہِ بَرٕنۍ، تِم کَتہِ دِن؟ اس لیے بنے سٲنۍ زندگی تیز ترار۔ وۄنۍ اگر اکھ دۄہ یُتھ چھُ آسان، یُتھُے سٲری محلٕکۍ أسۍ أکِس دستارخانس پٮ۪ٹھ جمع گژھو، اسلام چھُ اتھ کران ایپرِشیٹ۔ یہِ ہسا گوٚو صلہ رحم۔ یہِ گوٚو صلہ رحم۔ بیٚیہِ تہِ اہلِ بیت علیہ الصلوۃ والسلام کِس ناوس پٮ۪ٹھ، امام جعفر صادق علیہ الصلوۃ والسلام سٕنٛدِس ناوس پٮ۪ٹھ۔ اَتھ چھِ تٕہٕنٛدۍ ممٲنِیت۔ یہِ ہسا چھِ خوشی ہِنٛدۍ، کیٛازِ یِم ہسا گٔے محلن منٛز کۭتیٛاہ صلہ رحم گوٚو تَمہِ وِزِ۔ کۭتیٛاہ لُکھ گٔے اکھ أکِس نِش تَمہِ دۄہ 22 رجب۔ تۄہہِ تہِ آسیو علاقس منٛز کوٚرمُت یہِ۔ وۄنۍ پتہٕ چھِ کینٛہہ چیٖز آسان، تِم چھِ لُکو کسٹم بنٲومٕتۍ۔ فلٲنۍ زنان ہیٚکہِ نہٕ رٔٹِتھ، فلٲنۍ، تَتھ تہِ شرعس سۭتۍ چھُنہٕ کٕہٕنۍ وابستگی۔ تَتھ چھُ مرجعس کُن أمِس کرُن یہِ۔ مرجعو چھُ اَتھ پٮ۪ٹھ تہِ فتوا دِتمٕتۍ۔ یہِ اوس برونٛہہ مشہوٗر۔ برونٛہہ اوس مشہوٗر، یۄس موج یا بیٚنہِ تکلیٖف کِس حالتس منٛز آسہِ، یعنی ادبہٕ سان چھُس کوٗشِش کتھ کران، یُتھ یہِ واریاہ نرم گژھِ۔ یۄس موج یا بیٚنہِ حالتِ مرضس منٛز آسہِ یا تکلیٖفس منٛز آسہِ، برونٛہہ ٲسۍ ونان، أمۍ سُنٛد رَنُن، أمۍ سُنٛد چھلُن، أمِس پرہیز کرُن۔ کیازِ یہِ اوس بنی اسرائیلس منٛز، یِم بنی اسرائیل چھِ، بنی اسرائیلس منٛز تِم یہوٗد چھِ، یُتھُے تِمن موج یا بیٚنہِ تِمن یِم مُشکِل چھُ آسان ہر رٮ۪تہٕ، تَمہِ وِزِ چھِ تِم تھاوان تِمن کمرس منٛز کھٮ۪ن دِوان، تہٕ تِم چھِ تِہنٛدِ اَتھٕ کھٮ۪وان کِہیٖنۍ۔ واریاہ ٲسۍ برونٛہہ مُتٲثِر گٔمٕتۍ، کینٛہہ اسرائیلیات چھِ اسلامس منٛز تہِ ژامٕتۍ۔ تِم اسرائیلیات پٔرۍ پٔرۍ ٲسۍ وَنان زنان تہٕ مردن، قرآن چھُ یِمن نِش روٗزِو دوٗر اَمہِ وِزِ، یِم گژھن تھاونہِ کِچنہٕ نِش تہِ دوٗر، یِم گژھن تھاونہِ رَننہٕ نِش تہِ دوٗر۔ نہ، یہِ چھُنہٕ یِہُنٛد ظٲہری نجاست آسان کینٛہہ، یہِ چھُ معنوی چیٖز اکھ۔ یہِ چھُ معنویات، یہِ ہیٚکہِ جاے نماز پٮ۪ٹھ تہِ بِہِتھ، یہِ ہیٚکہِ دُعا تہِ کٔرِتھ، صرف یِم آیات یَتھ سجوٗد چھِ، تِمن نِش چھِ أمِس پرہیز۔ أمِس چھَنہٕ نماز، چھِ أمِس معاف پاک پروردگارن تھٲومٕژ، کیٛازِ تکلیٖفس منٛز آسان۔ نتہٕ یہِ ہیٚکہِ نیاز خٲطرٕ رٔنِتھ، اَتھ چھُنہٕ کٕہٕنۍ تہِ مُشکِل۔ یہِ ہیٚکہِ لُکن سٔرو تہِ کٔرِتھ۔ اَتھ چھُنہٕ، نعوذ باللہ، یہِ چھَنہٕ اَمہِ وِزِ نجس آسان کینٛہہ۔ یہِ چھِ اکھ معنوی کیفیت، یِتھ کٔنۍ أسۍ چھِنہ بے وضوٗ آسان۔ بے وضوٗ ہٮ۪کو أسۍ قرآنس اَتھٕ لٲگِتھ؟ بے وضوٗ ہٮ۪کو أسۍ نٮ۪ماز پٔرِتھ؟ أسۍ ہٮ۪کو نہ بے وضوٗ بیٚیِس ترٛیش پِلنٲیِتھ؟ یِتھَے کٔنۍ چھِ أمۍ سٕنٛز حالت تہِ آسان۔ یہِ چھُ اکھ، أمۍ سُنٛد سُہ غسل، سُہ چھُ اکھ وضوٗچی تعبیٖر اکھ۔ وۄنۍ کینٛہہ لُکھ چھِ اَتھ تیوٗتاہ بڑا چڑھا کے وَنان، پرواے چھُنہٕ۔ کینٛہہ چیٖز چھِ لُکو بنٲومٕتۍ، ییٚمِچ ریفارمیشن ضروٗری چھِ، سوشل ریفارمیشن، مگر یُتھُے وٕچھان چھِ یِمن عیٖدن پٮ۪ٹھ، خاص کر یِمے دسترخوان چھِ أسۍ بناوان، عراقٕکۍ سٲنۍ بٲے چھِ بناوان دسترخوان جناب ام البنین علیہ الصلوۃ والسلام۔ ایران چھِ بناوان دسترخوان جناب حضرت سیدہ رقیہ علیہ السلام۔ یا دُنیاہَس منٛز چھِ مشہوٗر سٲنۍ بُزرگان، یُس کِتابَن منٛز چھُ ذِکِر، دسترخوان جناب حسن مجتبیٰ علیہ السلام۔ کہِ کانٛہہ بٮ۪مار اوس گژھان، پَتہٕ ٲسۍ دسترخوان جناب حسن مجتبیٰ علیہ الصلوۃ والسلام بناوان، یا دسترخوان جناب مولا ابی الفضل عباس علیہ الصلوۃ والسلام۔ یعنی اَتھ چھُنہٕ کٕہٕنۍ تہِ مُشکِل کِہیٖنۍ، کیٛازِ یہِ چھُ سورُے یِوان کَتھ منٛز؟ دٲیرَس منٛز، صلہ رحم کِس دٲیرَس منٛز۔ بیٚیہِ چھُ اَسہِ نِش اَکھ قانوٗن، اَتھ چھِ أسۍ وَنان قانوٗنِ تسامح فی الادلۃ والسنن۔ مثلاً، مےٚ ووٚن أکۍ نفرن، یا مشہوٗر چھُ شہرس منٛز، جناب امام صادق علیہ مشہوٗر، علی سبیل المثال، امام جعفر صادق علیہ الصلوۃ والسلام فرموو، ٹھوٗل تہٕ گنڈٕ کھٮ۪نہٕ سۭتۍ چھِ مردانی طاقت ہُران۔ حدیثس منٛز چھُ، توے کوٚرُم بیان نزدیٖکی حدیث۔ ٹھیٖک چھا؟ ٹھوٗل یا گنڈٕ، اَمہِ سۭتۍ چھُ اِنسان سُنٛد قوت بڑان۔ یہِ ہسا کھیوٚو اَمی نیت۔ یا امام علیہ الصلوۃ والسلام چھُ فرماوان، علیک کباب، کباب گژھِ کھیوٚن۔ اکھ نفر سُہ چھُنہٕ کھیوٚنُے۔ سُہ چھُ کھٮ۪تھ چٮ۪تھ آسان بِچارٕ پھۄکان پھران۔ أمِس چھُ امام سمکھان، دَپہِ ہے، کیٛاہ دٔلیٖل؟ دوٚپُس ہے، مےٚ حظ چھُ کھٮ۪تھ چھُنہٕ لگٲنی، وۄنۍ ژٕ کھےٚ ماز، پروٹیٖن کھےٚ۔ یہِ چھُ کھٮ۪وان، مگر پَتہٕ چھُ وٕچھان بیٚیہِ یُس نہ کباب، یعنی کُفتہٕ، کباب مطلب گوٚو اَصلی کُفتہٕ گوٚو کھٮ۪وان، کیٛازِ سُہ ہلکہٕ ڈایجسٹِو باقٕے چیٖزن خٲطرٕ۔ سُہ چھُ اَمہِ پَتہٕ زُو کَڑان۔ یہِ حدیث بوٗز مےٚ، وۄنۍ نہ پوٚر مےٚ سند، نہ پوٚر مےٚ باقٕے چیٖز۔ تہٕ مےٚ تُل تہٕ مےٚ وُچھ نفرا اکھ اوس، امام صادق علیہ الصلوۃ والسلام چھُ ووٚنمُت، کباب گژھِ کھیوٚن۔ امام علیہ الصلوۃ والسلام گنڈٕ ٹھوٗل گژھِ کھیوٚن۔ مقتوٗل یُس عام نفر اکھ، اصوٗل کافی ہُنٛد حدیث چھُ، یِم لفظ چھِنہٕ کینٛہہ، یہِ قانوٗن چھُ وۄنۍ وۄنۍ۔ مقتوٗل تہِ کھیوٚو کَمہِ نیتہٕ؟ امام صادق علیہ الصلوۃ والسلام چھُ۔ اصوٗل کافی منٛز چھُ یہِ قانوٗن، یہِ تسامح چھُ سٲنِس فقہس منٛز۔ مےٚ کھیوٚو نا یہِ، اگر نَے پتہٕ یہِ حدیثس منٛز اوس، اگر نَے اتھ کانٛہہ رٮ۪وایت ٲس، مےٚ میلیو اتھ اجر برابر۔ مےٚ میلیو اتھ، کیازِ مےٚ کتھ چیٖزس کوٚر؟ مےٚ کوٚر امام صادق علیہ الصلوۃ والسلام سٕنٛدِ اسمِ گرامیس احترام۔ یِتھے کٔنۍ یُس یہِ مشہوٗر چھُ کہِ یہِ ہسا چھُ امام صادق علیہ الصلوۃ والسلام، اگر نَے وُنیُک تام کٲنٛسہِ کُنہِ کِتابہِ منٛز میلیو، تَمیُک مطلب چھُنہٕ، یہِ چھُنہٕ کُنہِ کِتابہِ منٛز۔ اَسہِ نِش چھِ کینٛہہ کِتاب وٕنکیٚنَس، سون 60%، 60% سون لِٹریچر وُنہِ چھُنہٕ سُہ پبلش گوٚمُت کِہیٖنۍ، وُنہِ چھُنہٕ سُہ پرنٹ گوٚمُت کِہیٖنۍ، وُنہِ چھُنہٕ سُہ لُکن تام ووتمُت۔ بعض چیٖز چھِنہٕ ضروٗری یُس کِتابن منٛز آسہِ، یہِ چھُ سیٖنہٕ پتہٕ سیٖنہٕ پوٚر۔ کلیات شہید مرتضیٰ مطہری صٲب پَر، یُتھُے سُہ حدیثس متعلق چھُ بحث کران۔ بعض اوقات چھُنہٕ ضروٗری کینٛہہ یہِ آسہِ فلٲنۍ کِتابہِ منٛز۔ مےٚ ووٚن اُستادن، یُس مےٚ یہِ تمام حدیث ووٚن، منبر حسینیَس پٮ۪ٹھ چھُس، مےٚ چھُ اُستادن ووٚنمُت یہِ۔ اَسہِ سۭتۍ اوس اکھ بوے پران، عرب، افریقن، سوڈٲنۍ، سُہ اوس، مےٚ چھُ یِتھ کٔنۍ حدیث بوٗزمُت۔ مےٚ کوٚر سُے نقل، مےٚ چھُنہٕ ضروٗری وۄنۍ تَمہِ پتہٕ بہٕ پرٕ کِتاب کینٛہہ، مےٚ چھُ پَے میٲنۍ اُستاد وَنہِ نہٕ مےٚ غلط کینٛہہ۔ کیٛازِ یہِ سند چھِ سیٖنہٕ بہ سیٖنہٕ پکان۔ واریاہس کالس یِم آز کِتاب اَسہِ نِش چھِ، تَمہِ وِزِ آسہٕ نہٕ یِم کِتابہٕ، یہِ اوس یِتھَے کٔنۍ سیٖنہٕ بہ سیٖنہٕ پکان۔ تَوَے چھِ اَسہِ اَن، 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 ییٚمِس ییٚمۍ ووٚن، ییٚمِس ییٚمۍ ووٚن تہِ۔ وُنہِ چھِ واریاہ کِتابہٕ یِم نہٕ لُکن تام منظرِ عامس پٮ۪ٹھ آیہِ کِہیٖنۍ تہِ نہٕ، حتیٰ کہِ طالب علمن تہِ چھِنہٕ کِہیٖنۍ۔ تُہۍ گٔژھِو آیت اللہ سید مرعشی نجفی اعلی اللہ مقامہ الشریف یِہنٛدِس لائبریری منٛز، قم شریفس منٛز، چھُنہ قم مقدسات، تَتہِ چھِ بٔڑ لائبریری۔ تَتہِ چھِ تیٖتۍ مخطوطات، مخطوطات گوٚو مینسکرپٹ، مخطوطات گوٚو یُس أکۍ نفرن اَتھٕ سۭتۍ چھِ لیکھمٕتۍ۔ علماہو چھِ تیٖژٕ کِتابہٕ لیچھمٕژ، وُنہِ چھَنہٕ تِم اَسہِ تام وٲژمٕژ کِہیٖنۍ۔ یا بعض چھِ تِم کِتابہٕ یِم ابن طاووس علیہ رحمن چھُ نقل کوٚرمُت فلٲنۍ کِتاب، سۄ کِتاب چھَنہٕ وٕنکیٚس میلٲنی اَسہِ۔ یا ملا باقر مجلسی علیہ رحمہ، یِمو چھِ بِہارس منٛز واریاہ حدیث کٔرمٕتۍ نقل فلٲنۍ کِتاب منٛز، سۄ کِتاب چھَنہٕ اَسہِ نِش میلان کِہیٖنۍ۔ سۄ چھِ ضایع گٔمٕژ، یا سۄ چھِ مخطوطات، سۄ چھِ لائبریری منٛز، پبلِکس نِش چھَنہٕ کِہیٖنۍ۔ اَمیُک مطلب چھُنہٕ أسۍ کَرو، مےٚ پَرِ زٕ کِتاب تہٕ بہٕ وَنہٕ، یہِ چھُنہٕ کُنہِ جایہِ، نہ، مےٚ چھُ کَرُن علماہن کُن رجوع۔ یُتھُے یِم مسلہٕ یِن، اَمے خٲطرٕ چھِ اَسہِ مرجعیت۔ مرجع مطلب کیٛاہ گوٚو؟ عالم مطلب گوٚو یُس ساروی کھۄتہٕ زیادٕ نظر آسہِ تھاوان۔ یُس طالب علم چھُ، بہٕ چھُس نہٕ اہلِ راے، بہٕ چھُس نہٕ اہلِ فتوا، بہٕ ہٮ۪کہٕ نہٕ کُنہِ چیٖزس پٮ۪ٹھ پنُن نظریہ بیان کٔرِتھ۔ اگر مےٚ یُتھ مسلہٕ پبلِکس منٛز وُچھ، مےٚ چھُ ضروٗری بہٕ وُچھِ یِم مراجع تقلید چھِ، یِم میانہِ کھۄتہٕ زیادٕ چھِ زانان، تِہنٛدۍ فتوا کیٛاہ چھِ۔ یہِ وَنہِ یہِ ہن تِمن مرجع تقلید جٲیز چھُ، ہٮ۪کو کٔرِتھ۔ وحید خراسانی، اللہ تعالیٰ کٔرِس طول عمر عطا، سُہ ما دِیہِ یُتھ بُزرگ عٲلِم دَپہِ، ہن تِمن کٔرِو سا۔ اگر یہِ بدعت آسہِ ہا، تیٚلہِ وَنہِ ہا آیت اللہ عظمیٰ وحید خراسانی، تیٚلہِ وَنہِ ہا سید سیستانی صٲب، تیٚلہِ وَنہِ ہا رہبر صٲب، تیٚلہِ یِم سٲنۍ یِم عظما چھِ، سٲنۍ بُزرگ وارث، تیٚلہِ وَنہِ ہا نہ یِمے جناب۔ کُنہِ مسلس منٛز چھِ آسان علماہن ہٕنٛز مُختٔلِف راے تہِ۔ اکھ چھُ وَنان جٲیز چھُ، بیٛاکھ چھُ وَنان چھُنہٕ جٲیز۔ تَتہِ یُس مُقلد چھُ، سُہ کَرِ پننِس۔ وۄنۍ اگر طالبہِ علمس سُہ چیٖز مِمبرس پٮ۪ٹھ چھُ ڈِسکس کَرُن، أمِس پَزِ اَمہِ وِزِ یِتھ کٔنۍ بوٗزُن، تِتھَے کٔنۍ نقل کَرُن۔ أمِس پَزِ نہٕ اَمہِ وِزِ نیپوٹِزم یا فیورٹِزم، مےٚ کیٛاہ چھُ خۄش کران، بہٕ کَرٕ تیُتُے یوت بیان۔ بہٕ وَنہٕ آیت اللہ بشیر صٲبٕنۍ تہِ راے، بہٕ وَنہٕ آیت اللہ سیستانی صٲبٕنۍ تہِ راے، بہٕ وَنہٕ رہبر معظم صٲبٕنۍ تہِ راے۔ اگر وۄنۍ اَتھ خیانت کٔر نا، أکۍ سٕنٛزٕے ووٚن، بیٚیہِ سُنٛد گُستاخ، سماجس منٛز فساد کران برپا۔ اس لیے یِم تہِ تقلیدٕکۍ مسلہٕ چھِ، یِم تہِ مقلدین چھِ، یِم بالغ چھِ، سانہِ بیٚنہِ چھِ یا سٲنۍ بٲے چھِ، یِمن چھِ گۄڈٕنیتھ یِمن پَیی أسۍ کر چھِ بالغ گژھان۔ یِم سٲری وَنان 15 وُہُر تہٕ 9 ؤرِش۔ کُس 15 وُہُر؟ اکھ اوس بٔڑۍ بٔڑۍ مسلہٕ کران، سُہ اوس وَنان، یعنی امور حسبیہ کیٛاہ تام، دَپان چھِ، بہٕ کر بہٕ بالغ۔ دوٚپُن، بہٕ گوس اَز ووٚتھمَس کَمہِ سنہٕ حِسابہٕ، جنوری حِسابَس؟ نہ۔ ژےٚ چھُے وٕچھُن ہِجری کیلنڈر، ژےٚ چھُے 6 رٮ۪تھ نٮ۪مازِ مِس گٔمٕتۍ آلریڈی، ژٕ کیٛاہ بحث کران؟ ژٕ چھُکھ 6 رٮ۪تھ برونٛہہ بالغ گوٚمُت۔ ٹایم چھُنہٕ ہُہ، یُس أسۍ مناوان چھِنہ بٔرٕتھ ڈے بچن۔ اَسہِ چھُ وَنان، أسۍ چھِ اہلِ بیتن ہِنٛدۍ بٔرٕتھ ڈے مناوان کَمہِ دۄہ؟ اسلٲمی تاریخس پٮ۪ٹھ، اسلٲمی کیلنڈر یُس چھُ قمری، ولو اَتھ تہِ چھُ اکھ بحث۔ یہِ چھُ خلیفہ دوٚیِم بنوومُت، مگر اَمہِ برونٛہہ تہِ ٲسۍ أسۍ مُسلمان یِہوٚے قمری قصے وَنان۔ یُس یہِ مخصوٗص چھُ، کٔژِم ہِجری چھِ 1400 یِتھ کٔنۍ، اَمِچ بُنیاد چھِ ڈٲجمٕژ خلیفہ ثانی یُس چھُ۔ پیغمبر صٲبن یا اہلِ بیتو چھَنہٕ اَمِچ بُنیاد ڈٲجمٕژ کینٛہہ۔ مگر یُس عربن نِش ٲسۍ رٮ۪تھ، تِم ٲسۍ یِمَے 12، 12 رٮ۪تھ، یِتھ کٔنۍ قرآنَس منٛز چھُ۔ تِم ٲسۍ اَمے حِساب یِہوٚے تھاوان یاد۔ پیغمبر صٲبنِس ولادت برونٛہہ اوس عالم فیل، اَمہِ پَتہٕ کوٚر مُسلمانو وۄنۍ ہِجری مون اَسہِ۔ ٹھیٖک چھا؟ رٮ۪تھ چھِ یِمَے، ربیع الاول، یِہوٚے سٹینڈ، محرم۔ بیٚیہِ چھِ اَسہِ نِش تہِ گۄڈٕنیُک رٮ۪تھ یُس چھُ، یہِ چھُ رمضان اصلی۔ احادیث اہلِ بیت، امام صادق علیہ السلام، فرسٹ ڈے چھُ کُس؟ نیو ایئر رمضان، نہ کہ محرم۔ یُس اہلِ بیت ہُنٛد، مےٚ ووٚن کُنہِ چیٖزس پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ کمپرومایز کٔرِتھ۔ گوٚو اَسہِ غلط العام، محرم چھُ گۄڈٕنیُک، بنوو کیلنڈر حکوٗمتن، وۄنۍ کیٛاہ کرو أسۍ؟ مگر یُس اہلِ بیتن نِش چھُ، عند اللہ یِم 12 شہر چھُ، یعنی گۄڈٕنیُک شہر کُس گژھِ آسُن؟ یُس ساروی کھۄتہٕ عظیٖم تہٕ عظمت وول رٮ۪تھ چھُ، ماہِ شہر اللہ چھُ اَتھ ناو۔ شہر اللہ، پاک پروردگار سُنٛد رٮ۪تھ چھُ رمضان۔ یِہوٚے چھُ تمام رٮ۪تن ہُنٛد سردار، یعنی سردارٕے تھوٚو مزس بٔرِتھ۔ بنٲوٕس خلافت۔ اللهم صل على محمد وآل محمد۔ یُس رٮ۪تھ چھُ مین رٮ۪تھ، سُہ کُس چھُ؟ رمضان۔ تہٕ أکِس بچس تہِ چھُ تھاوُن پننہِ جایہِ یاد، یُس مومِن آسہِ۔ اگر مےٚ بچہِ زاو، کمہِ رٮ۪تہٕ حسابہٕ گژھِ بالغ؟ یِم چھِ کینٛہہ اہم نُقطہٕ، زٲویُجار چھُ اَتٮ۪تھ۔ یہِ ہسا اوس بالغی پٮ۪ٹھ نٮ۪ماز پران، مگر أمۍ چھِ آلریڈی واریاہ رٮ۪تھ مِس کٔرمٕتۍ۔ کیٛازِ؟ اَسہِ چھُ گوٚمُت ہیپی نیو ایئر چھُ اَسہِ کُس؟ جنؤریُک، تہٕ بیٚیہِ بٔرٕتھ ڈے چھُ أمِس فرؤریَس منٛز، مارچَس منٛز۔ نہ، تُہۍ وٕچھِو، أسۍ کَتھ اِسلٲمی ڈیٹَس پٮ۪ٹھ زاے۔ تَمے حساب کٔرِو پانَس، أسۍ کر گٔے بالغ، اَسہِ کۭژاہ نٮ۪ماز چھِ مِس گٔمژٕ، اَسہِ کۭتیٛاہ صیام چھِ مِس گٔمٕتۍ۔ کیٛازِ اَسہِ کوٚر 15 جنؤری حساب، اَسہِ کوٚر نہٕ اِسلٲمی کیلنڈر حساب۔ یِمن چیٖزن چھُ ضروٗری کہِ أسۍ کرو رجوع کٕمن کُن؟ یِم زیادٕ زانن وٲلۍ آسن، یِم عالم آسن، یِم مجتہدیٖن آسن۔ کیٛازِ أسۍ ہٮ۪کو نہٕ ییٖتٮ۪ن اَچھن نظر ییٖتٮ۪ن۔ تِمو چھا یعنی عمر کٔرمٕژ صرف، لیکن بنیمٕتۍ مرجع تقلید۔ تِمن چھنہٕ نظرٕے یِمن چیٖزن پٮ۪ٹھ۔ مرجع تقلیدس چھِ نظر آسان ہر کُنہِ بابس پٮ۪ٹھ۔ اس لیے یِم مقلدین چھِ تِم کران پننٮ۪ن مراجعن کُن رجوع۔ مگر یُس وۄنۍ پانہٕ آسہِ مقلد، یُس پانہٕ آسہِ تقلید کران، سُہ ہیٚکہِ نہٕ فتوا دِتھ، سُہ ہیٚکہِ نہٕ کُنہِ چیٖزس بدعت ؤنِتھ کینٛہہ۔ سُہ ژھانٛڈِ دلیٖل، گوٚو یِم تقلید ہٕنٛدۍ احکام چھِ، مےٚ ہیٚکہِ نہٕ کانٛہہ نفر ؤنِتھ۔ اگر میون مجتہد چھُ ونان، ژٕ چھل دۄیہِ لٹہِ بُتھ، بیٛاکھ مقلد ہیٚکہِ نہٕ مےٚ ؤنِتھ، میون مجتہد چھُے ونان اَکی لٹہِ چھل، ژےٚ کیٛازِ چھلُتھ دۄیہِ لٹہِ؟ کیٛازِ مےٚ نِش ما چھِ دلیٖل اَتھ مسلٕچ؟ میون مجتہد کیٛاہ چھُ ونان؟ ژٕ چھل دۄیہِ لٹہِ۔ أمۍ سُنٛد مجتہد کیٛاہ چھُ ونان؟ اَکی لٹہِ چھُ أمِس چھلُن۔ یعنی ژٕ کر پننِس مجتہد سٕنٛز تقلید، بہٕ کر پننِس مجتہد سٕنٛز۔ مگر یِم حوزوی مسائل چھِ انِمٕژ، یُس یِہِنٛد رسالہٕ چھِ، یوٗتاہ وٕنکیٚنَس چھُنہ گاش، اَسہِ کَتہِ چھِ تھٲومٕتۍ یِم چیٖز؟ ہاں؟ اَسہِ تھٲومٕتۍ یِم ؤٹِتھ، اَسہِ چھِ گَرَن منٛز صرف فوٹوگراف۔ چھُنہ؟ اَسہِ چھِ فوٹوگرافٕے یٲتۍ، فوٹوگرافٕے یٲتۍ، فوٹوگرافٕے یٲتۍ، فوٹوگرافٕے یٲتۍ تھٲومٕتۍ چھِ اَسہِ، ژۄپٲرۍ چھِ اَسہِ فوٹوگراف۔ یعنی اَصٕل چیٖز یُس چھُ یِہُنٛد، سُہ چھُ علم۔ تَتھ علمَس پٮ۪ٹھ چھُ عمل۔ أسۍ چھِنہٕ پَرٲنی، وۄنۍ چھُ کٲنٛسہِ گژھان، سُہ چھُ صرف طہارتٕکۍ یٲتۍ احکام پَران۔ سُہ چھُ تیوٗت ڈیٖپ گژھان پَتہٕ طہارتَس منٛز، پَتہٕ چھُ آسان تٔمِس OCD گوٚمُت بِچارَس۔ تیوٗتاہ تہِ ؤسۍزیو نہٕ پانَے اَتھ توضیح مسائلس منٛز کینٛہہ، پَتہٕ لَگہِ أکسٕے بابَس پَتہٕ پَرِ، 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 بَس شیٚکیاتَن منٛز گژھان۔ یُس ژےٚ مسلہٕ چھُے، ژٕ کر دٔریافت، یِمن یہِ توضیح سمجھ چھِ یِوان، تِم چھِ یِم طالب علم چھِ۔ ٹھیٖک چھا؟ یُس یہِ کِتاب چھِ، ژٕ کرُن یہِ سمجھنہٕ خٲطرٕ اکھ طالب علم یُس آمُت چھُ ژےٚ، سُہ ٲسۍتن قُم پٮ۪ٹھ آمُت، نجفہٕ پٮ۪ٹھ آمُت، لبنان پٮ۪ٹھ آمُت، شام پٮ۪ٹھ آمُت، ییٚمہِ تہِ مُلکہٕ پٮ۪ٹھ، لکھنؤ پٮ۪ٹھ ٲسۍتن آمُت، یا ییٚتِکۍ اَسہِ یِم حوزہ علمیہ چھِ، باب العلم یا امام صادق علیہ الصلوۃ والسلام، اَتہِ یِم طالب علم پٔرِتھ چھِ درٛامٕتۍ، یِم مسلہٕ چھِ اَتھ منٛز لیکھِتھ، توضیح منٛز، تِم سمجھنہٕ خٲطرٕ پانے مہٕ تُل کینٛہہ۔ یہِ ژےٚ باسی مےٚ ہیوٚتُن نہٕ وۄنۍ سمجھ یُن، یوٗتاہ اردو چھُنہٕ مےٚ، کیٛازِ اَسہِ ما چھِ اردو مادری زبان، أسۍ چھِ وُنہِ وَنان، "مجھے اردو آتا ہے۔" یعنی اَسہِ چھُنہٕ سیوٚد تَگان، "مجھے اردو آتی ہے" نہ، بہٕ چھُس وَنان، "اردو آتا ہے"، أسۍ چھِ کٲشِر۔ أکۍ اوس لیوٚکھمُت، فلٲنۍ شخصیت ٲسۍ غیر معموٗلی۔ أکۍ چھِ کِتاب کٔرمٕژ، کٲشُر چھُ اکھ، قُمَس منٛز چھُ طالب علم، اللہ تعالیٰ تھٲینَس محفوٗظ۔ تٔمۍ کوٚر أکِس کِتابہِ اردو ترجمہٕ۔ تہٕ اَمہِ پتہٕ لیوٚکھ تٔمۍ فلٲنۍ شخصیت ٲسۍ، ییٚلہِ تٔمۍ لیوٚکھ شہیٖد مرتضیٰ مطہری ٲسۍ غیر معموٗلی شخصیت۔ شِلوَتُک چھُ لٔڑکہٕ۔ یُتھُے أمۍ یہِ لیوٚکھ یہِ، پَتہٕ یُتھُے کٲشِرۍ أکۍ گرٛیجویٹَن پٔر یہِ، أمۍ تُج لَگوُن کِتاب پَشپَن۔ أمۍ لیوٚکھ، یہِ اوس غیر معموٗلی۔ تٔمِس آو سمجھے گۄڈٕ غیر معموٗلی مطلب گوٚو، یہِ اوس نہٕ عام شخصا کینٛہہ، یہِ اوس اکھ خاص شخصیت، اکھ یۄس شخصیت۔ یعنی زبان ہُنٛد اوس تھوڑا یِتھَے کٔنۍ، یُس اردو چھُ، بعض اوقات چھُنہٕ اَسہِ اردو تہِ یِوان پوٗرٕ سمجھ کِہیٖنۍ۔ اس لیے یِم طالب علم، یِم اَمِکۍ کٲرۍگر چھِ، یِم اَمِکۍ ماہریٖن چھِ، یِمن یِم اصطلاح سمجھ چھِ یِوان، فقہس چھِ پنٕنۍ اصطلاح، وکیٖلن چھِ نا پنٕنۍ اصطلاح، ڈاکٹرن چھِ پنٕنۍ اصطلاح، چھِنا؟ ڈاکٹر چھِ، وکیٖل چھِ وَنان، مےٚ چھِ گٲڑۍ ہایر کَرٕنۍ۔ کیٛازِ أمِس چھِ پَنٕنۍ زبان الگ آسان، وکیٖلَن چھِ، پُلیٖسَس چھِ الگ زبان پَنٕنۍ۔ یِتھَے کٔنۍ فقہَس تہِ چھِ پَنٕنۍ اَکھ خاص لینٛگویج۔ یُس یہِ طالب علم چھُ آسان گوٚمُت نجف اشرف یا قم مقدسہ یا مشہد، یِمَن حوزَن پٮ۪ٹھ، یہِ چھُنہٕ ہَمتہٕ منٛز آسان اور پَنُن ٹایم ضایع کَرنہِ گوٚمُت کینٛہہ۔ یہِ چھُ پَرنہِ آسان گوٚمُت، أمۍ چھِ آسان یِم اصطلاح اَصٕل پٲٹھۍ سَمجھِتھ۔ اورٕ یُتھُے یِوان چھُ یہِ، یہِ ٲسۍ وَنان، اَسہِ ہاو حظ یہِ فروعی مسلہٕ، ہاو اَسہِ توضیح پٲٹھۍ۔ یہِ ہاو اَسہِ، اَسہِ کَرِ تشریح۔ طالب علمَس پٮ۪ٹھ تہِ چھُ ضروٗری کہِ یِم تہِ مےٚ، اگر مےٚ باسان چھُ جذبات، احساسات، یِمَن چیٖزَن چھِ أسۍ قدر کَران، مگر یِم جذبات تہٕ احساسات سٲنۍ گژھن آسٕنۍ، یِم مراجع کرام چھِ، یُس یِہُنٛد یہِ علم چھُ، یُس یِہِنٛدۍ فتوا چھِ، یُس یِہِنٛدۍ راے چھِ، اَتھ دٲیرَس اَندَر اَندَر۔ أسۍ گٔژھۍ نہٕ پانَے فتوا دِنۍ کِہیٖنۍ۔ یُس یہِ سون ممبر چھُ، اَمیُک مقصد چھُ، أسۍ کرو حفاظت کَمِچ؟ ولایت امیر المومنین۔ بیٚیہِ یِم لُکھ اَتھ ولایتس سۭتۍ وابستہٕ چھِ، نہ کہِ أسۍ بناووکھ یِم ولایتس سۭتۍ وابستہٕ چھِ، یِہِنٛدِ خٲطرٕ بناوو أسۍ یِہِنٛدِ یِمنٕے خلاف زبان۔ چھِنہ بعض لُکھ چھِ گژھان تیٖتیٛاہ رومانٹک کُنہِ چیٖزس منٛز، یعنی پتہٕ چھِ تِم ضروٗری کُنہِ چیٖزس تیوٗتاہ سُہ دالہٕ والان، تیٖژاہ کتھ، تیٖژاہ تُلان، بیٚیَن لُکن گوٚو مٔشِتھ تہِ، نٔو کتھ چھِ 9 دۄہن روزان، مگر تِمن چھِ 90 دۄہن یہِ کتھ یاد روزان، بار بار، بار بار سۄے کتھ۔ اگر کُنہِ چیٖزس أسۍ کھننہِ بیٖٹھۍ، یہِ چھِ بنان ناسوٗر۔ تۄہہِ آسِوٕ نہٕ پَے کینٛہہ، آز اوس اکھ شخص وَنان کہِ تِہِنٛدۍ لال تہٕ سٲنۍ اَتھٕ، أسۍ کَڑو یِمَن لال، أسۍ کَرو یِتھ کٔنۍ۔ نہ، یِژھ کَتھ چھَنہٕ کینٛہہ، أسۍ چھِ کھوژان کانٛہہ کَڑِ اَسہِ لال یا کانٛہہ وَنہِ اَسہِ یِتھ کٔنۍ، نہ۔ مگر یُس سون ممبر چھُ، ممبرُک تقدس چھُ کہِ أسۍ دِمو پیغام کَمیُک؟ بٲے چارُک پیغام۔ أسۍ دِمو دوستی ہُنٛد پیغام۔ أسۍ دِمو اخلاق رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ سون یُس ممبر چھُ، سون یُس یہِ مدرسہٕ چھُ، یہِ چھُ مظلوٗمیتُکُے۔